علیکم بچو، I am Rumina ma'am from UPS Bahadurpura. Today I am going to teach class 8th history subject. بچو، أسۍ ٲسۍ پران ہسٹری ہُنٛد چیپٹر اکھ، روٗلِنٛگ the country side. اَتھ منٛز پوٚر اَسہِ گۄڈٕنیُکُے، یُس ریونیو سیٹلمٮ۪نٛٹ اوس گوٚمُت، سُہ اوس پٔرمِنٮ۪نٛٹ سیٹلمٮ۪نٛٹ۔ تَتھ منٛز اوس فِکسٕڈ ریونیو آسان، مگر سُہ ریونیو اوس واریاہ ہاے آسان۔ تَتھ پٔرمِنٮ۪نٛٹ سیٹلمٮ۪نٛٹَس منٛز اوس خٲلی آسان زٔمیٖندارنٕے یوت فٲیدٕ۔ اَمیُک مطلب گوٚو، یِمو اگر ایٖسٹ اِنڈیا کَمپٔنی والیو اوس آسان تھوٚومُت زٔمیٖندار اِنٹَرمیٖڈیٹر، مطلب گوٚو منٛزباگ اوسُکھ تھوٚومُت سُے ایجنٹ آسان، سُے اوس پَتہٕ گام والٮ۪ن کۄلٮ۪کٹ کَران گامَن ریونیو۔ مطلب گوٚو، زٔمیٖندار اوس زیادٕ کھۄتہٕ زیادٕ یَژھان، یُس یہِ منٛزباگ اوس آسان، یہِ ایجنٹ، یہِ اوس واریاہ یَژھان کہِ مےٚ گژھِ ہے فٲیدٕ یُن، اَمی منٛز اوس أمِس تہِ أتی سیلری میلان۔ بچو، اَتھ منٛز اوس واریاہ، یہِ اوس فیلیر یہِ پٔرمِنٮ۪نٛٹ سیٹلمٮ۪نٛٹ، کیٛازِکہِ یہِ اوس واریاہ لانٛگ پیٖریڈَس خٲطرٕ یِوان فِکٕس کرنہٕ یہِ ریونیو۔ اَمہِ سۭتۍ ٲسۍ یِم پیٖزنٛٹس ٲسۍ، تِمَن اوس واریاہ نۄقصان گژھان۔ یِم کَلٹِویٹٲرٕس ٲسۍ، یِم زٔمیٖنَس پٮ۪ٹھ اَصلی کٲم ٲسۍ کران، تِم ٲسۍ نہٕ ہٮ۪کان پَتہٕ یہِ ریونیو دِتھ کِہیٖنۍ۔ یُس یہِ ٹٮ۪کٕس اوس آسان، یہِ ٲسۍ نہٕ ہٮ۪کان دِتھ کِہیٖنۍ۔ تِم ٲسۍ بِچٲرۍ پَتہٕ گَرا ٲسۍ لون کَڑان، گَرا ٲسۍ تِمَن پٮ۪وان یہِ پرٛاپَرٹی کٕنٕنۍ، گَرا ٲسۍ بیٚیہِ کینٛہہ کَران۔ اَمہِ وجہ سۭتۍ ٲسۍ نہٕ، تِمَن اوس واریاہ نۄقصان گژھان۔ ایٖسٹ اِنڈیا کَمپٔنی والٮ۪ن تہِ اوس نہٕ تیوٗتاہ فٲیدٕ میلان کِہیٖنۍ، مگر یُس زٔمیٖندار اوس، سُہ اوس زیادٕ کھۄتہٕ زیادٕ یَژھان مےٚ گژھِ ہے فٲیدٕ میلُن۔ تَوَے اوس اَتھ منٛز یِہوٚے اَکھ زیادٕ پرٛابلِم پٔرمِنٮ۪نٛٹ سیٹلمٮ۪نٛٹَس منٛز۔ اَمہِ پَتہٕ آو بیٛاکھ اَکھ سیٹلمٮ۪نٛٹ کَرنہٕ، تَتھ چھِ أسۍ وَنان مونیرو سِسٹَم۔ مونیرو سِسٹَم مطلب گوٚو، اَتھ ٲسۍ بیٛاکھ وَنان أسۍ رایت واری سِسٹَم۔ رایت واری سِسٹَم مطلب گوٚو رایت، رایت گوٚو ییٚلہِ اگر ایٖسٹ اِنڈیا کَمپٔنی، تِمو تھایے منٛزباگ، یہِ زٔمیٖندار یُس منٛزباگ اوس اِنٹَرمیٖڈیٹر آسان، سُہ تھووُکھ، سُہ ژوٚٹُکھ، سُہ کوٚڑُکھ یِمو۔ یِمو دوٚپ، أسۍ کَرو ڈایریکٹلی کَنٹرول، أسۍ کَرو ڈایریکٹلی کَلٹِویٹرَس سۭتۍ یہِ کَنٹیکٹ۔ یِمو کوٚر اَتھ منٛز یِہوٚے، یُس یہِ رایت واری سِسٹَم اوس، یِمو کوٚر اَتھ منٛز زیادٕ کھۄتہٕ زیادٕ کہِ اَسہِ گژھِ ہے کَلٹِویٹرَس اَسہِ سۭتۍ روزُن یہِ کَنٮ۪کشَن، أتی کَرو أسۍ کٲم۔ اَتھ منٛز کٔرٕکھ یِمو، یہِ اوس گۄڈٕنیُکُے اَکھ کیپٹن الیگزینڈر ریٖڈ اوس أمِس ناو، أمی کوٚر یہِ گۄڈٕنٮ۪تھٕے یہِ مونیرو سِسٹَم یہِ اَتہِ لاگوٗ۔ أمۍ کوٚر ٹیٖپوٗ سُلطان، یہِ آسیو تۄہہِ گۄڈٕنِکِس یَتھ منٛز یاد روٗدمُت، ٹیٖپوٗ سُلطان، ییٚمِس ٲسۍ وَنان کِنٛگ آف میسوٗر۔ تٔمِس اوس یُس ساودٲرٕن سایڈ اوس، سُہ اوس یُتھُے ٹیٖپوٗ سُلطانَن ہور ڈِفیٖٹ کٔر، شِکست میج تٔمِس انگریزَن نِش۔ یہِ کیپٹن الیگزینڈر ریٖڈ گوٚو، أمۍ کوٚر یِمَن ایریاہَن منٛز، أمۍ کوٚر اَپٲرۍ سٲرسٕے یِہوٚے یہِ مونیرو سِسٹَم یا رایت واری سِسٹَم اِمپلِمٮ۪نٛٹ۔ اَتھ منٛز وٕچھو أسۍ، اَتھ منٛز چھِنہٕ زٔمیٖندارَس یِوان کِہیٖنۍ، اَتھ منٛز چھِ ڈایریکٹلی کَنٹرول گژھان کَلٹِویٹر، رایت یُس یہِ کٲم چھِ کَران زٔمیٖنَس پٮ۪ٹھ، أمِس سۭتۍ ٲسۍ ڈایریکٹلی یہِ سیٹلمٮ۪نٛٹ کَران، یہِ مونیرو سیٹلمٮ۪نٛٹ ٲسۍ کَران۔ تَمہِ پَتہٕ ٲسۍ اَتھ منٛز یِم رایت ٲسۍ، تِم ٲسۍ ڈایریکٹلی زٔمیٖنَس منٛز کٲم کَران، تِم ٲسۍ پَتہٕ، یِمَن فیٖلڈَن ٲس یِوان سٔروے کَرنہٕ کیرفُلی، یُس یہِ ڈایریکٹ کَنٹیکٹ اوس یِمَن ایٖسٹ اِنڈیا کَمپٔنی والٮ۪ن ہُنٛد، اَمیُک مطلب گوٚو، یِم ٲسۍ ڈایریکٹلی فٲیدٕ کَڑان۔ یِمَن اوس نہٕ منٛزباگ پٮ۪وان أمِس زٔمیٖندارَس سیلری دِنۍ یا سُہ اوس نہٕ ژوٗر کَران کِہیٖنۍ۔ اَتھ منٛز اوس یِمَن اَصٕل فٲیدٕ یِوان اَتھ رایت واری سِسٹَمَس منٛز یا مونیرو سِسٹَمَس منٛز۔ بَچو، نمبر تھٲڈ وٕچھو أسۍ محلواری سِسٹَم۔ محلواری سِسٹَم آو 19تھ سٮ۪نچٔری منٛز۔ اَتھ منٛز کوٚر کَمپٔنی والیو، کَمپٔنی آفِشَلو کوٚر اَکھ یہِ نٔو پٕلینِنٛگ اَکھ۔ اَتھ منٛز اوس گۄڈٕنٮ۪تھٕے ہالٹ میکٮ۪نزی، میکٮ۪نزیٖیَن کٔر کٲم، أمۍ دوٚپ نارتھ سایڈٕ چھُنہٕ اَسہِ تیوٗتاہ، ناردٲرٕن سایڈ یُس سوسایٹی چھِ، ناردٲرٕن اِنڈیاہَس منٛز یِم وِلیجٕز، گام چھِ، تِمَن تہِ دِمو تھوڑا اِمپاٹَنٕس۔ أمۍ کٔر کٲم، أمۍ سوٗزۍ کَلیکٹٲرٕس کینٛہہ، پَنٕنۍ آفِسٲرٕس سوٗزِن مُختٔلِف گامَن منٛز تَتہِ سٔروے کَرنہٕ باپَتھ۔ تَتہِ اوٚنُکھ سُہ ڈیٹا، لینٛڈ سایز، کَسٹَمٕز، تَتہِ کِژھ زٔمیٖن ٲس، تَتہِ کِتھۍ لُکھ ٲسۍ، تِمَن سارنٕے ہُنٛد کوٚرُکھ یہِ کۄلٮ۪کٹ یہِ ڈیٹا۔ تَمہِ پَتہٕ کوٚرُکھ اٮ۪سٹِمیٹ کہِ کَتھ جایہِ کوٗتاہ، کَتھ گامَس منٛز کوٗتاہ ہیٚکہِ ریونیو یِتھ۔ اَتھ ٲسۍ وَنان، یِمَن گامَن ٲسۍ وَنان پَتہٕ محل۔ پَتہٕ اَتھ سِسٹَمَس، اَتھ سیٹلمٮ۪نٛٹَس ٲسۍ وَنان محلواری سِسٹَم یا محلواری سیٹلمٮ۪نٛٹ۔ یہِ آیہِ ڈِوایِز کَرنہٕ، اَمہِ سۭتۍ ٲسۍ پیٖراڈِکٔلی، مطلب گوٚو، اَمہِ سۭتۍ ٲس 2-2 ؤہرٮ۪ن یا 3-3 ؤہرٮ۪ن پٮ۪ٹھ اوس یہِ روزان، یہِ ریونیو کَنٹِنیوٗ۔ یِمَن اوس پٮ۪وان دۄیہِ وٕہٕرۍ یا ترٛیٚیہِ وٕہٕرۍ دیُن ریونیو۔ اَتھ اوس یِوان زیُٹھ بَناونہٕ وِلیج ہیڈمین۔ یِتھ کٔنۍ اَسہِ چھُ آسان گامہٕ زیُٹھ، ہیڈمین، وِلیج ہیڈمین، تِتھَے کٔنۍ اوس اَتھ محلواری سِسٹَمَس یِوان تھاونہٕ گامہٕ زیُٹھ یُس آسہِ ہے، ہیڈمین یُس آسہِ ہے، تٔمِسٕے ٲس یِوان یہِ ذِمہٕ دٲری دِنہٕ کہِ ژٕ ہسا کٔرۍ زِ کۄلیکٹ ریونیو، یہِ ٹیکٕس کٔرۍ زِ گامہٕ والٮ۪ن نِش کۄلیکٹ۔ بَچو، اَمہِ پَتہٕ وٕچھو أسۍ تھامَس منیرو، یِہوٚے یُس یہِ، ییٚمۍ یہِ محلواری سِسٹَم کوٚر، یہِ اوس ایٖسٹ اِنڈیا کمپنی، یہِ اوس مگر سکاٹ لینڈ پٮ۪ٹھُک سولجَر اَکھ۔ یہِ اوس ایٖسٹ اِنڈیا کمپنی منٛز ایز آرمی آفِسَر کٲم کَران۔ بَچو، اَمہِ پَتہٕ وٕچھو أسۍ یُس یہِ ایٚکسیسِو ریونیو ڈِمانٛڈ ٲسۍ کَران انگریز، یُس یہِ ٹیکٕس ٲسۍ زیادٕ ہٮ۪وان، اَتھ ٲسۍ کینٛہہ پرٛابلِمٕز۔ گۄڈٕنٮ۪تھٕے ٲس اَکھ پرٛابلِم کہِ یُس یِم ریونیو آفِشَلٕز ٲسۍ، یِم ٲسۍ یَژھان کہِ سون یُس یہِ زٔمیٖن چھُ، اَمہِ پٮ۪ٹھ گژھِ اَسہِ زیادٕ کھۄتہٕ زیادٕ اِنکَم یُن، زیادٕ کھۄتہٕ زیادٕ گژھِ اَسہِ اِنکرٛیٖز گژھُن، ہُرُن گژھِ یہِ ریونیو۔ مگر یُس یہِ ریونیو اوس آسان، سُہ ٲسۍ یِم واریاہ تھوٚد تھاوان، واریاہ زیادٕ تھاوان۔ اَمہِ وجہ سۭتۍ ٲسۍ بِچارٮ۪ن یِمَن کَلٹِویٹرَن واریاہ پرٛابلِم گژھان۔ نمبر سیکنٛڈ، یِم یِم پیٖزنٛٹس ٲسۍ، کِسان یِم کٲم ٲسۍ زٔمیٖنَس پٮ۪ٹھ کَران، تِم ٲسۍ نہٕ ہٮ۪کان یہِ ہاے ڈِمانٛڈ، زیادٕ ریونیو، زیادٕ ٹیکٕس دِتھ کِہیٖنۍ۔ أڑۍ یِم کَلٹِویٹٲرٕس یا یِم پیٖزنٛٹس ٲسۍ، یِم کِسان ٲسۍ، یِم ٲسۍ ژَلان پَتہٕ گامَن منٛز، یِم ٲسۍ ژَلان باقیَن دوٗر جایَن، یِم ٲسۍ یِوان اَمہِ سۭتۍ تنٛگ۔ أسۍ وٕچھو وۄنۍ کینٛہہ تٕہٕنٛز ٹیکسٹ بُک منٛز چھکھ یوٗرپَس منٛز، یوٗروپِیَن، یُس یوٗروپ کانٹِنٮ۪نٛٹ چھُ، یوٗروپِیَن کانٹِنٮ۪نٛٹ، تَتھ منٛز أسۍ چھِ روزان بَچو ایشیاہَس منٛز۔ یِم یِم انگریز ٲسۍ، یِم چھِ یوٗرپَس منٛز روزان۔ اَتہِ کٕم کٕم فصل، اَتہِ کٕم کٕم کرٛاپٕس ٲسۍ؟ أسۍ وٕچھو لیٹ 18تھ سٮ۪نچُری منٛز کمپٔنی ٲس ٹرٛاے کَران کہِ تِم ٲسۍ ییٚتہِ ہِندُستانَس منٛز یِم تہِ تِمَن کالنیٖز آسہٕ یَپٲرۍ ساوُتھ ایٖسٹ ایشیا سایڈٕ، تِم ٲسۍ یَژھان کہِ أسۍ گژھو ایٚکٕسپینٛڈ کَرٕنۍ، کَمِچ کَلٹِویشَن گژھو زیادٕ بَڑاوٕنۍ أسۍ؟ اوپیَم۔ اوپیَم چھُ بَچو اَکہِ قٕسمُک اَکھ ڈرٛگ اَکھ۔ بیٚیہِ اِنڈِگو۔ اِنڈِگو چھُ اَکھ پٕلانٛٹ اَکھ، اِنڈِگو پٕلانٛٹ، تَتھ چھِ تِم پوش نیران، تِمنَے پوشَن چھِ پَتہٕ ڈاے نیران، بِلیوٗ کَلَر ڈاے۔ بَچو، یِم ٲسۍ واریاہ یَژھان کہِ اَسہِ گژھِ ہے یہِ، اَتھ ٲس تَتہِ یوٗرپَس منٛز، أہٕنٛدِس یَتھ ایریاہَس منٛز ٲس اَتھ واریاہ ڈِمانٛڈ۔ أسۍ وٕچھو، انگریزو کٔر ییٚتہِ یِمَن، 150 یِیٲرٕس ٲسۍ اوٚتانۍ گٔمٕتۍ یِمَن۔ یِمو کٔر کٲم، یِم ٲسۍ یَژھان کہِ یِم ٲسۍ فورس کَران ییٚتہِ کٮ۪ن زٔمیٖندارَن، کَلٹِویٹرَن کہِ تُہۍ کٔرِو سا باقی کرٛاپ، گرٛین، دال وال مہٕ کٔرِو کِہیٖنۍ، تُہۍ کٔرِو، یِمَن کیٛاہ اوس تَتھ سۭتۍ؟ ییٚتہِ کھیٚیہِ ہَن لوٗکھ یا مہٕ کھیٚیہِ ہَن لوٗکھ، یِمَن اوس نہٕ تَمیُک ٹٮ۪نشَن کِہیٖنۍ۔ مگر سٹِل یِمَن اوس یِہوٚے ٹٮ۪نشَن کہِ أسۍ گژھو یوٗت بہٕ تیوٗت پونٛسہٕ زینٕنۍ، اَسہِ گژھِ ہے زیادٕ کھۄتہٕ زیادٕ فٲیدٕ یُن۔ یِم ٲسۍ زیادٕ کھۄتہٕ زیادٕ یَژھان کہِ اَسہِ گژھِ ہے کیش کرٛاپ، مطلب گوٚو یہِ سُہ کرٛاپ یُس اَسہِ زیادٕ پونٛسہٕ دی کَمٲیِتھ۔ تِم کرٛاپٕس گژھن اَسہِ ییٚتِکۍ زٔمیٖندار، اِنڈیَن یِم زٔمیٖندار ٲسۍ، تِم گژھن ییٚتہِ وۄپداوٕنۍ۔ گۄڈٕنٮ۪تھٕے وٕچھو أسۍ jute, tea, sugar cane, cotton, wheat, rice۔ یِم ٲسۍ یَژھان کہِ یِم گژھن یِم کَلٹِویٹ کَرٕنۍ زیادٕ کھۄتہٕ زیادٕ۔ بَچو، یِم ٲسۍ پَتہٕ یہِ سَپلاے کَران، ایٚکٕسپٲٹ کَران، ییٚتہِ پٮ۪ٹھ ٲسۍ نِوان یِم یوٗرپ۔ أسۍ وٕچھو تَمہِ پَتہٕ اِنڈِگوٕچ ڈِمانٛڈ یُس ٲس، سُہ گٔے واریاہ زیادٕ ییٚتہِ۔ کیٛازِ گٔے زیادٕ؟ سۄ ٲس برٛونٛہہ پٮ۪ٹھَے واریاہ زیادٕ۔ سۄ ٲس 13تھ سٮ۪نچُری، أرلی ٹایمَس پٮ۪ٹھ واریاہ زیادٕ۔ سۄ ٲس ییٚتہِ پٮ۪ٹھ گژھان، اِنڈِگو یُس ڈاے ٲس، سۄ ٲس ییٚتہِ پٮ۪ٹھ گژھان فرٛانٛس، اِٹلی، برٛٹن۔ مگر یُتھُے پَتہٕ انگریزَن ہُنٛد یور حکوٗمت آے، انگریز، یہِ بَنیٛاے، اِنڈیا بَنیٛاے کالنی اَمِچ، تَمہِ پَتہٕ لٔگۍ یِم زیادٕ کھۄتہٕ زیادٕ ڈِمانٛڈ کَرنہِ، ہاے ڈِمانٛڈ کَرنہِ، ییٚتی پٮ۪ٹھ گژھِ اَسہِ، أسۍ گژھو ییٚتی پٮ۪ٹھ نِنۍ یہِ اِنڈِگو، اِنڈیَن اِنڈِگو، یہِ گژھو أسۍ یوٗروپِیَن مارکیٹَس منٛز ترٛاوٕنۍ۔ بَچو، اَمہِ پَتہٕ أسۍ وٕچھو اِنڈِگو پٕلانٛٹ وَرٲے، اِنڈِگو ڈاے وَرٲے اوس بیٛاکھ اَکھ پٕلانٛٹ اَکھ یِوان، تَتھ ٲسۍ وَنان وُڈ۔ یہِ ٲس وایلیٹ تہٕ بِلیوٗ ڈاے دِوان، مگر یہِ وُڈ ٲس نہٕ تیٖژاہ، یہِ ٲس فیڈ، یہِ ٲس نہٕ، یہِ ٲس دِوان ڈاے، مگر یہِ ٲس گٔٹ شکل دِوان، گٔٹ ڈاے دِوان، یُس أسۍ پَلوَن ڈاے دِوان چھِ، تٔتھۍ چھِ وَنان ڈاے۔ رنٛگ کَرُن پَلوَن، تَتھ چھِ وَنان ڈاے۔ بَچو، یہِ ٲس نہٕ مگر تیٖژاہ اَصٕل کِہیٖنۍ آسان۔ یِم انگریز، یِم یوٗروپِیَن ٲسۍ، یِم ٲسۍ زیادٕ کھۄتہٕ زیادٕ وَنان ییٚتہِ کٮ۪ن اِنڈِگو کَلٹِویٹرَن کہِ یا اِنڈِگو، یِم ٲسۍ ییٚتہِ ٹھیکہٕ دَر بَناوان۔ تِمَن ٲسۍ اَتھ تُہٕنٛز ہِسٹرٛی بُکہِ منٛز، ٹیکسٹ بُکہِ منٛز، یَتھ لیسنَس منٛز چھُ آمُت تِمَن وَننہٕ پٕلانٛٹٲرٕس، اِنڈِگو پٕلانٛٹٲرٕس۔ یِم ٲسۍ تھاوان تِمنٕے بٕتھِ، یِمَن ٹھیکہٕ دَرَن ٲسۍ تھاوان بٕتھِ۔ تَمہِ پَتہٕ یِم ٲسۍ، یِم یوٗروپِیَن، یِم انگریز ٲسۍ، یِم ٲسۍ یَژھان، ایٖسٹ اِنڈیا کَمپٔنی وٲلۍ ٲسۍ یَژھان کہِ یِم ییٚتہِ ٲس آمٕژ بین کَرنہٕ گۄڈٕنٮ۪تھٕے، اِمپوٹ گژھِ ہے، ییٚتہِ پٮ۪ٹھ ٲس نہٕ گژھان اِنڈِگو کِہیٖنۍ۔ مگر یُس یہِ انگریز ٲسۍ، یِمو کوٚر یہِ ختم۔ یِم ٲسۍ پرٛٮ۪شَر کَران گورمٮ۪نٛٹَس ترٛاوان کہِ ژٕ کَر سا یہِ ختم، یہِ بین، أسۍ نِمو ییٚتی پٮ۪ٹھ اِنڈِگو۔ بَچو، أسۍ وٕچھو وۄنۍ یُس یہِ اِنڈِگو ڈاے چھُ، یہِ چھُ پَلوَن پٮ۪ٹھ ٲس یہِ زیادٕ بِلوٗ کَلَر تیز دِوان، مگر وُڈ پٕلانٛٹ پٮ۪ٹھ یُس یہِ وُڈ ٲس نیران ڈاے، سۄ ٲس نہٕ دِوان تیٖژاہ، سۄ ٲس ڈَل دِوان، سۄ ٲس نہٕ تیٖژاہ دِوان، سۄ ٲس گٔٹ دِوان۔ تَوَے ٲس یوٗروپِیَن کٕلاتھ پرٛوڈیوٗسٲرٕس، یِم تَتہِ پَلو بَناوَن وٲلۍ ٲسۍ، تِم ٲسۍ زیادٕ گورمٮ۪نٛٹَس یہِ دِوان، پرٛٮ۪شَر کَران کہِ ژٕ کَر سا بین، یُس ژےٚ اِنڈِگو اِمپوٹَس پٮ۪ٹھ ترٛٲومٕژ چھِ، سُہ کَر سا ژٕ ختم۔ بَچو، أسۍ وٕچھو یِتھَے کَنۍ، باے the end, یُتھُے لاسٹَس پٮ۪ٹھ 18تھ سٮ۪نچُری منٛز أسۍ وٕچھو، بِرٛٹنَس منٛز گٔے اِنڈَسٹرٛیلایزیشَن، تَتہِ بَنیٛاے فیکٹرٛیٖز، فیکٹرٛی آسہٕ تَتہِ، اِنڈَسٹرٛی آسہٕ تَتہِ، ییٚتہِ پٮ۪ٹھ ٲسۍ یِم نِوان را میٹیٖریَل، یِہوٚے اِنڈِگو ٲسۍ نِوان، کاٹَن ٲسۍ نِوان، تَتہِ ٲسۍ بَناوان اَتھ پَلو، ٹٮ۪کسٹایلٕز، یِم کٕلاتھ ٲسۍ بَناوان، فِنِشٕڈ گُڈٕس ٲسۍ بَناوان تَتہِ۔ پَلو ٲسۍ بَناوان تَتہِ، تَتھ ٲسۍ پَتہٕ تِم ڈاے، تَتھ ٲسٕے ضوٚرَتھ آسان، ڈِمانٛڈ آسان ڈاے ہٕنٛز، تِم کَرٕہَن تِمَن پَلوَن ڈاے۔ اَمی وجہ سۭتۍ اوس زیادٕ کھۄتہٕ زیادٕ ڈِمانٛڈ ییٚتہِ اِنڈِگو ڈایِچ تور نِنَس۔ بَچو، تَوَے ہسا گوٚو ییٚتہِ، یُس اِنڈِگو پرٛوڈَکشَن ٲس، سُہ بَڑیٛاے واریاہ زیادٕ ییٚتہِ، کیٛازِکہِ یِم ٲسۍ یَژھان کہِ اَسہِ گژھِ ہے اِنڈِگو یُن واریاہ یور، یوٗروپِیَن کَنٹرٛی منٛز۔ أسۍ وٕچھو، 30% اوس اِنڈِگو اِمپوٹ گژھان بِرٛٹن گۄڈٕ، 18تھ سٮ۪نچُری منٛز، مگر أسۍ وٕچھو 1810س منٛز چھُ گوٚمُت، یہِ چھُ اٮ۪سٹِمیٹ آمُت کرنہٕ، فِگر کینٛہہ آمژٕ دِنہٕ، 1810س منٛز چھُ آمُت 95% اِنڈِگو اِمپوٹ کرنہٕ بِرٛٹن، تور نِنہٕ۔ مگر یُس 1788چ فِگر چھِ، سُہ چھِ 33%، یُس 1810چ چھِ، سُہ چھِ 95%۔ تُہۍ وٕچھِو پانَے کوٗتاہ اوس یِوان یہِ ڈِمانٛڈ کرنہٕ، کوٗتاہ اوس اَتھ بَڑیومُت تَتہِ۔ اَتھ ٲسِکھ یِمو تھٲومٕتۍ، یِمو کَمپٔنی والیو ٲسِکھ تھٲومٕتۍ کینٛہہ ایجنٹس، تۄہہِ ووٚنمو مےٚ گۄڈٕنٮ۪تھٕے، ایجنٹس ٲسِکھ تھٲومٕتۍ، یا تِمَن وَنو أسۍ پٕلانٹٲرٕس ٲسِکھ تھٲومٕتۍ ییٚتہِ تَمہِ باپَتھ۔ بَچو، تُہۍ ہیٚکِو سِکریٖنَس پٮ۪ٹھ پِکچَر وٕچھِتھ، تُہۍ وٕچھِو کِژھ ڈاے ٲس بِلوٗ کَلَر، یہِ ٲس اِنڈِگو ڈاے یِوان پَلوَن دِنہٕ، یہِ چھِ آمٕژ دِنہٕ، زٕ پرٛنٛٹ چھِ آمژٕ دِنہٕ۔ أسۍ وٕچھو بیٛاکھ اَکھ، تُہٕنٛزِ ٹٮ۪کسٹ بُکہِ منٛز چھُ بیٛاکھ اَکھ ٹٔرٕم اَکھ، نِچ کَلٹِویشَن۔ نِچ کَلٹِویشَن گوٚو ییٚلہِ پٕلانٹَر گوٚو یِہوٚے یُس یہِ کَنٹرٛیکٹَر اوس آسان، یُس انگریزو اوس آسان تھوٚومُت یہِ بٕتھِ لَگٲیِتھ یہِ ٹھیکہٕ در، یہِ اوس اِنڈِگو کَران پرٛوڈیوٗس، مگر تَتھ زٔمیٖنَس پٮ۪ٹھ یَتھ پٮ۪ٹھ أمِس ڈایریکٹلی پَنُن کَنٹرٛول، یُس أمِس پنٛنِس اَتھَس منٛز آسہِ ہے۔ یہِ پٕلانٹَر اوس یا رٮ۪نٛٹ دِوان یا رٮ۪نٛٹ مطلب گوٚو یہِ اوس کِرایہِ پٮ۪ٹھ ہٮ۪وان زٔمیٖن کُنہِ جایہِ، یا اوس پَنُن زٔمیٖن أمِس آسان، تہٕ تَتھ پٮ۪ٹھ اوس یہِ پَتہٕ اِنڈِگو وۄپداوان۔ بَچو، أسۍ وٕچھو یِتھَے کَنۍ بیٛاکھ اَکھ چیٖز، تُہٕنٛزِ ٹٮ۪کسٹ بُکہِ منٛز چھِ بیٛاکھ اَکھ ٹٔرٕم آمٕژ دِنہٕ، بِلوٗ رِبیلِیَن۔ بِلوٗ گوٚو مطلب یِہوٚے اِنڈِگو کِس بارَس منٛز آسہِ یہِ۔ رِبیلِیَن مطلب گوٚو ییٚلہِ کانٛہہ اِنسان مانان چھُنہٕ کِہیٖنۍ کانٛہہ کٲم، تِژھ کانٛہہ کٲم یُس نہٕ تٔمِس پَسنٛد آسہِ، سُہ چھُ تَتھ پٮ۪ٹھ اعتراض کَران، سُہ چھُ بَنان تَتھ رِبٮ۪ل۔ رِبٮ۪ل گوٚو مطلب یِہوٚے۔ بِلوٗ رِبیلِیَن گوٚو ییٚتہِ کیو لُکو ییٚلہِ نہٕ مونُکھ کِہیٖنۍ، رِفیوٗز کوٚرُکھ، بنٛگالَس منٛز، بنٛگال چھِ اَکھ اِنڈیاہَس منٛز اَکھ جاے، اَتہِ ؤتھۍ واریاہ، یِم کَلٹِویٹٲرٕس ٲسۍ، رۄیتٕس ٲسۍ، تِم ؤتھۍ، تِمو کوٚر رِفیوٗز گرٛو کَرٕنۍ، یہِ وۄپداوٕنۍ یہِ اِنڈِگو ڈاے 1859س منٛز۔ بَچو، تَمہِ پَتہٕ گٔے کٲم، یِمو کوٚر ٹوٹلی رِفیوٗز، یِمو کٔر اَٹیک اِنڈِگو فیکٹرٛیٖیَن، یِم ییٚتہِ ہِندُستانَس منٛز، اِنڈیاہَس منٛز تہِ آسہٕ۔ یِمو تُج تَلوار، یِمو تُلۍ بیل، بیٖلچہِ، تیٖر، یِم تُلِکھ، یِتھَے کَنَتھ زَنیو تُلِکھ پاٹٕس، نٔٹۍ ؤٹۍ تُلِکھ، کِچَن سامان تُلِکھ، لٔگۍ یِمَن پٮ۪ٹھ حملہٕ کَرنہِ۔ یِم یِم پٕلانٹٲرٕس، یِم ٹھیکہٕ در ٲسۍ یِمَن وَنان کہِ تُہۍ کٔرِو، تُہۍ وۄپدٲیِو یِہوٚے اِنڈِگووٕے۔ بَچو، یِتھَے کَنہٕ وٕچھو أسۍ اَڑٮ۪ن گامَن منٛز وِلیج ہیڈمین یِم ٲسۍ، زِٹھۍ ٲسۍ، گامہٕ زِٹھۍ، تِمو تہِ دیُت یِمَن لُکَن، یِمَن کِسانَن دِتُکھ، یِمَن کَلٹِویٹرَن دِتُکھ سَپوٹ کوٚرُکھ کہِ أسۍ کَرو نہٕ اِنڈِگو بیٚیہِ کَلٹِویٹ کِہیٖنۍ۔ بَچو، اَمہِ پَتہٕ اَتھ چھِ وَنان أسۍ بِلوٗ رِبیلِیَن۔ Blue Rebellion. بچو، اَمہِ پتہٕ وٕچھو أسۍ، تُہۍ پٔرِو، بیٛاکھ اکھ چیپٹر چھُ تُہنٛدِس یَتھ منٛز، سیلبسَس منٛز، تَتھ چھِ أسۍ وَنان رِوولٹ 1857۔ رِوولٹ 1857س منٛز گٔے ییٚتِکۍ لُکھ ؤتھۍ، تمام لُکھ، زٔمیٖندار، آرمی، ییٚتِکۍ تمام یِم تہِ ٲسۍ، تِم ؤتھۍ تَتھ رِبیلینَس منٛز، تَتھ رِوولٹَس منٛز۔ تَتھ چھِ وَنان أسۍ رِوولٹ 1857۔ انگریزن گٔے راے کہِ اَسہِ گژھِ نہٕ یُتھُے بیٚیہِ بیٛاکھ رِوولٹ وۄتھُن، یِتھ کٔنۍ یہِ 1857ُک، یہِ اوس واریاہ مشہوٗر رِوولٹ، تُہۍ پٔرِو یہِ برٛونٛہہ کُن۔ یِمو کٔر کٲم، یِم لٔگۍ وۄنۍ وارٕ وارٕ، یِمو سوٗز لیفٹیننٹ گورنر ٹوٗرٕس یِمَن جایَن 1859س منٛز۔ پَتہٕ ہٲوٕکھ ہمدردی رعیتَن سۭتۍ، ہے، تۄہہِ، کینٛہہ چھُنہٕ پَرواے، ہُہ گژھِ ٹھیٖک، یہِ گژھِ ٹھیٖک۔ اَمیُک مطلب گوٚو، برٛٹِش گورمٮ۪نٛٹ ٲس کھۄژان کہِ اَسہِ ما واتہِ بیٛاکھ یُتھُے 1857ُک رِوولٹ۔ تَمی وجہ سۭتۍ کوٚر یِمو یہِ، سوٗزُکھ یہِ لیفٹیننٹ گورنر یِمَن ہمدردی ہاونہٕ باپتھ ییٚتہِ کٮ۪ن لُکَن کہِ سورُے گژھِ ٹھیٖک، تُہۍ مہٕ رٔٹِو ٹٮ۪نشَن کِہیٖنۍ۔ یِمو کھٲلٕکھ سٲرٕے غلطی اَتھ منٛز۔ یِمو کوٚر اَکھ اِنڈِگو کٔمِشَن اَکھ بَنووُکھ اَکھ۔ یِمو دوٚپ، اِنکوایری کٔرِو سا تُہۍ اِنڈِگو پرٛوڈَکشَنَس منٛز کیٛازِ کٔر، کٔمۍ کٔر زیادتی زیادٕ۔ اَتھ منٛز آیہِ، یِمو کوٚر پانَے، پلانٹٲرٕس آیہِ گِلٹی فیٖل، تِمنَے آیہِ غلطی کھالنہٕ۔ یِم ہسا یِم کنٹرٛیکٹر ٲسۍ، یِم ہسا یِم ٹھیکہٕ در ٲسۍ، تِمَے ہسا ٲسۍ زبردستی کران ییٚتہِ کٮ۪ن کلٹِویٹرن۔ اَتھ اِنڈِگو کٔمِشنَس منٛز آو تی وٕچھنہٕ۔ یہِ ٲس یِمنٕے ہٕنٛز، اصلی ٲسۍ ہُم تہِ یِمنٕے ہٕنٛدۍ، یہِ چال تہِ ٲس اصلی انگریزن ہٕنٛز۔ بچو، تَمہِ پتہٕ آیہِ رعیتس آیہِ فرٛی کرنہٕ، تِمن یہِ مرضی آو تہِ، دوٚپُکھ تِمن، تُہۍ ہیٚکِو پننِس زٔمیٖنَس پٮ۪ٹھ یا رٮ۪نٹِڈ زٔمیٖنَس پٮ۪ٹھ یا پَنُن زٔمیٖن، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ یہِ تۄہہِ خۄش کَریو، تۄہہِ چھُنہٕ وۄنۍ ضروٗری کِہیٖنۍ اِنڈِگووٕے یِژھ وۄپداوٕنۍ۔ بچو، اَمہِ پتہٕ وٕچھو أسۍ رِوولٹ، اَمہِ بِلیوٗ ریبیلین پتہٕ، اَمہِ پتہٕ کیٛاہ گوٚو؟ اِنڈِگو پرٛوڈَکشَن یُس ٲس، سُہ گٔے ختم۔ بچو، اگر أسۍ اِنڈِگووٕے ییٖژ، یِمَن ٲسۍ یَژھان یِم انگریز کہِ یِم گژھن خٲلی اِنڈِگو، یِم تہِ چیٖز یِمَن پَسنٛد ٲسۍ، تِم گژھن یِم استعمال کَرٕنۍ۔ تُہۍ ؤنِو، اگر اَکھ نفر پنٛنِس زٔمیٖنَس پٮ۪ٹھ پانَس خٲطرٕ وۄپدایہِ نہٕ کِہیٖنۍ، سُہ بیٚکِس خٲطرٕ وۄپدایہِ، تَتھ یِن تٔمِس پونٛسہٕ یا تھوڑا بہت پونٛسہٕ یِنَس، تَمیُک کیٛاہ فٲیدٕ آو؟ مگر کھٮ۪وان ما اوس سُہ پانَس کینٛہہ؟ اَمیُک مطلب گوٚو، یِمو کوٚر یہِ اِنڈِگو، اَتہِ کیو لُکو کوٚر یہِ اِنڈِگو پرٛوڈَکشَن ختم۔ تَمہِ پَتہٕ گوٚو یہِ بنگال پٮ۪ٹھ ووٚتھ یہِ، یہِ گوٚو شِفٹ ٹُو بِہار۔ اَتہِ تہِ، مگر تَمہِ پَتہٕ تہِ گٔے ڈِسکَوَر، ایٖجاد گٔے پَتہٕ سِنتھِٹِک ڈاے، پَتہٕ آیہِ آرٹِفِشَل ڈاے بَناونہٕ لیٹ 19تھ سٮ۪نچُری منٛز، تَمہِ سۭتۍ تہِ گوٚو ختم یہِ قٕصہٕ۔ بچو، أسۍ وٕچھو مہاتما گاندھی، تُہۍ وٕچھِو، برٛونٛہہ کُن، برٛونٛہہ کُن پٔرِو تُہۍ پنٛنہِ ٹٮ۪کسٹ بُکہِ منٛز، مہاتما گاندھی اوس ساوُتھ افریقہ گوٚمُت۔ تَمہِ پَتہٕ یُتھُے سُہ آو، تٔمۍ وٕچھ ییٚتہِ، یُتھُے تٔمۍ یہِ بوٗز، یہِ مسلہٕ بوٗز، سُہ گوٚو اِنڈِگو فارمٲرسَن نِش، یِمَن زٔمیٖندارَن نِش، چمپرن۔ چمپرن چھِ اَکھ گُجراتَس منٛز جاے، سُہ گوٚو اَتھ جایہِ۔ 1917س منٛز گوٚو سُہ، تٔمۍ کوٚر وِزِٹ اور، تٔمۍ وٕچھ اَتہِ کٮ۪ن لُکَن ہٕنٛز حالت، تٔمۍ تہِ کوٚر اَمہِ باپَتھ، سُہ تہِ ووٚتھ اَمہِ باپَتھ اِنڈِگو پلانٹرَن خلاف، سُہ تہِ ووٚتھ یِمَن خلاف کہِ یِم ہسا کٔرِو یہِ زبردستی کِہیٖنۍ۔ بچو، تُہۍ وٕچھِو سِکریٖنَس پٮ۪ٹھ اِنڈِگو پلانٹ کیُتھ چھُ آسان، اَمِکۍ فٕلاوَرٕس کِتھۍ چھِ آسان، بِلیوٗ کَلَر، یِم چھِ دِوان بِلیوٗ کَلَر ڈاے۔ بچو، مےٚ چھُ باسان تۄہہِ آسیو یوٗتاہ آمُت سمجھ۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔